اسلام علیکم دوستو دوستو امید چھ تہ سارے سٹھے پر دوستو اگر کانہہ چینل پر نو سٹھ گژھہ سون چینل سبسکرائب تاکہ تمس تہ ملن برونٹھ کن نئی نئی ویڈیوز دوستو تہ سارے آسو پتہ رات گاندربلس مز اک انسڈنٹ پیش دوستو سہ انسڈنٹ اس واریاہ خطرناک ولیو دوستو وچھو یہ ویڈیو کلپ پتہ کرو مزید کتھ دوستو وچھو تہ ساروی ویڈیو کلپ دوستو تہ یہ ویڈیو کلپ وچھت حیران گمت دوستو تہ ساروی وچھو ام کتیا ژھن زخمی کرت ات ویڈیوس مز دوستو بڑن چھن یہ مانن کی تہ لکٹن کیا مز اسلیے ازو پن بچہ تھون جنگلی جانورن نش دور چلو دوستو واتناو اس پن ویڈیو اند امید چھ تہ سارنے نس ویڈیو پسند آمت چینل کرزو لائک شیئر سبسکرائب